اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سبق تُہنٛدِ خٲطرٕ مےٚ کوٚڑمُت چھُ، یہِ چھُ زالن گیس ورتاونُک طریٖقہٕ۔ زالن گیس کتھ چھِ أسۍ ونان؟ تۄہہِ چھِ ٹھیٖک پٲٹھۍ پتہ، پرٛٮ۪تھ کانٛہہ چھُ گرن منٛز آز دانس نار زالنہٕ علاوٕ گیس استعمال کران۔ تہٕ یہِ کِتھ پٲٹھۍ پزِ اَسہِ استعمال کرُن، اَسہِ کَمہِ ساتَن پزِ یَلہٕ ترٛاوُن، کَمہِ وقتہٕ پزِ تُج اَتھ ہاوٕنۍ، یعنی کہِ کَمہِ وقتہٕ پزِ زالُن، کَمہِ وقتہٕ پزِ ژھٮ۪تہٕ کرُن تہٕ کِتھ پٲٹھۍ پزِ ژھٮ۪تہٕ کرُن، کٕم کٕم احتیٲطی تدابیٖر چھِ تِم، یِم اَسہِ پزن کرٕنۍ۔ یَتھ منٛز چھِ کینٛہہ لفظ، گۄڈٕنیتھ چھِ خۄشحٲلی، پتہٕ چھُ LPG، پتہٕ چھِ گرویٹھ، پتہٕ چھُ احتیاط، بیٛاکھ لفظ چھُ دٲر، بیٛاکھ چھُ وۄشفہٕ۔ خۄشحٲلی یِنَس سۭتۍ سۭتۍ آے گَرَن منٛز نٔوۍ نٔوۍ چیٖز تہٕ سامان۔ آے سا؟ یعنی کہِ نٔوۍ نٔوۍ چیٖز تہٕ سامان آے، وۄنۍ چھِ دۄہ کھۄتہٕ دۄہ گَرَن منٛز heater, pressure cooker, fridge, radio, TV, VCD, camera, بیترِ چیٖز چھِ وٕنہِ پرٛٮ۪تھ گَرَس منٛز نظرِ گژھان۔ چھا سا؟ یعنی کہِ سانٮ۪ن گَرَن منٛز وٕنکیٚنَس ہیٖٹر تہِ، پریشر کُکر تہِ، فرج تہِ، ریڈیو تہِ، TV تہِ، VCD تہِ، کیمرا تہِ، چھا کِنہٕ نہ؟ یِمو چیٖزو سۭتۍ ووت لُکن آرام۔ دۄہے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرس منٛز یِوان، یِم چھِ گرویٹھٕکۍ حصہٕ بنان، چھِنہ بنان؟ برونٛہہ اوس نہٕ کانٛہہ ہیٖٹر زالان، آز چھِ سٲری زالان۔ برونٛہہ اوس نہٕ کٲنٛسے گیس، آز چھُ پرٛٮ۪تھ کٲنٛسہِ گیس۔ یعنی کہِ یُس یُس چیٖز بازرس منٛز نوٚو یِوان چھُ، پریشر چھُ، فرج چھُ، ریڈیو چھُ، TV چھُ وغیرہ چھُ، یُس یُس نوٚو ماڈل یِوان چھُ، پتہٕ دَپان، وۄنۍ گوٚو پرٛون ماڈل، وۄنۍ اَنو نوٚو، یعنی کہِ یِم چھِ أسۍ گرویٹھِ ہِنٛدۍ حصہٕ بنان۔ نوٮ۪ن سامانن منٛز چھُ اکھ اہم سامان زالن گیس، چھا سا؟ اتھ چھِ LPG ونان، چھا کہِ یہِ گیس موٚٹ یورٕ کِنۍ ہٲیِتھ۔ تہِ زن گوٚو لِکوِفایڈ پیٹرولیم گیس۔ کیٛاہ گوٚو LPG؟ Liquefied petroleum gas. متہٕ روٗزتن یہِ بڑِ بوٚڑ ناو یاد، LPG ناو روزِ توتہِ یاد، روزِ سا کِنہٕ نہ؟ یہِ کیٛاہ سا چھُ؟ یہِ کیٛاہ سا چھُ تیُتھُے اکھ چیٖزا یُتھ میٚژِ تیٖل چھُ۔ اگر تۄہہِ وٕچھمُت آسہِ، تۄہہِ کِتھ پٲٹھۍ لگہِ پتہ منٛزٕ کیُتھ چھُ یہِ آسان؟ اگر تۄہہِ یاد آسہِ، لایٹر آسہِ تۄہہِ وٕچھمُت، لایٹر یِم آسان چھُ کٲنٛسہِ اَتھَس منٛز، سُہ چھُ آسان نیٚبٕرۍ کِنۍ شیٖشو بَنیومُت یا پلاسٹِکُک بَنیومُت، تَتھ چھِ منٛزٕ یِوان پٕلین پٲٹھۍ اَتھِ آب ہیوٗ نَژان، چھُنہ میٚژِ تیٖلٕکۍ پٲٹھۍ۔ مگر یُتھُے یہِ ہواہَس نَکھٕ یِوان چھُ، یہِ چھُ وُہِتھ گژھان، یعنی کہِ وُڈِتھ گژھان، غٲب گژھان۔ یام اَتھ نارٕ زُتٮ۪ن تہِ نَکھٕ یِوان چھِ، اَتھ چھُ پھٹاک کٔرِتھ نار ہٮ۪وان۔ چھُ سا ہٮ۪وان؟ یعنی کہِ معموٗلی تُج ہاونہٕ سۭتۍ چھِ گیس چوٗلَس نار ہٮ۪وان۔ اَوٕ کِنۍ چھُ یہِ دَرٮ۪ن سِلینڈرَن منٛز بنٛد کٔرِتھ، چھا سا؟ سِلینڈرَس پٮ۪ٹھ کَنۍ چھُ ریگولیٹر لٲگِتھ آسان۔ چھا سا آسان ریگولیٹر لٲگِتھ؟ یُتھُے یہِ ہیوٚر کُن پھِران چھِ، سِلینڈرُک زٲویُل زَدٕ چھُ یَلہٕ گژھان تہٕ اَمہِ منٛز چھُ گیس ژھی کٔرِتھ نیران۔ سِلینڈر منٛز درٛامُت گیس چھُ بٔرنر مٔنٛزۍ نیران۔ بٔرنر چھِ کہِ یَتھ وَنان، یَتَتھ تِم جایہِ یَتھ أسۍ دَزان چھُ یہِ کہِ ہیٖٹرَس، گیس سٹووَس۔ أسۍ چھِ یہِ زالنہٕ باپَتھ گنٛدکہٕ تُجہِ یا لایٹرَس کٲم ہٮ۪تھ تہٕ یہِ چھُ آرام سان نیٖج ریٚہہ بٔنِتھ دَزان، چھا سا؟ اَتھ چھُنہٕ دٕہ آسان کینٛہہ۔ LPGیَس چھِ أسۍ رنٛگہٕ رنٛگہٕ کٲم ہٮ۪وان۔ مِثالے، اَمہِ سۭتۍ چھِ أسۍ بَتہٕ سیُن رَنان، LPG سۭتۍ چھِ أسۍ وَنٛدَس منٛز وُشنیر کَران، اَتھ چھِ یِوان گیسَس پٮ۪ٹھ کِنۍ سُہ بُخٲرۍ تہِ لاگنہٕ۔ ییٚلہِ نہٕ بجلی آسہِ، LPG سۭتۍ چھِ أسۍ کُٹھٮ۪ن منٛز گاش تہِ وٕچھان، مٮ۪نٹَل لاگان پٮ۪ٹھ کِنۍ سُہ اَکھ کَلہٕ ٹھوٚپرا اَکھ لاگان، تَتھ آسان مٮ۪نٹَل لٲگِتھ، تَتھ دِوان ژٕکھ تہٕ گاش یِوان۔ کینٛژَن کارَن تہٕ آٹوَن منٛز تہِ چھُ LPG petrol بدلہٕ تہِ ورتاونہٕ یِوان۔ کینٛژٕ گاڑِ چھِ وٕنکیٚنَس چلان LPGیَس پٮ۪ٹھ تہِ۔ LPG چھُ سٮ۪ٹھاہ سہل تہٕ محفوٗظ تہِ، مگر ییٚلہِ احتیاط کرو، مگر ییٚلہِ احتیاط کرو۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ ورتاونَس، چھُ احتیاط پٮ۪وان کرُن۔ اگر نہٕ احتیاط کرنہٕ یی، تیٚلہِ کیٛاہ گژھِ؟ LPG ہیٚکہِ زبردست خطرٕ بٔنِتھ۔ LPG ورتاونٕکۍ احتیاط چھِ پانٛژھ۔ کٔژ؟ پانٛژھ۔ یعنی کہِ ییٚلہِ تُہۍ گرن منٛز پننٮ۪ن یہِ گیس زالان ٲسِو، اَتھ چھِ پانٛژِ رنٛگہِ احتیاط کرُن۔ اکھ گوٚو گۄڈٕنیُک، گۄڈٕ گژھِ تُج زالٕنۍ تہٕ اَدٕ گژھِ بٔرنَرُک سُچ یَلہٕ ترٛاوُن۔ یعنی کہِ اَسہِ چھُ اکثر عادت آسان، أسۍ چھِ گۄڈٕ سُچ یَلہٕ ترٛاوان، پَتہٕ زالان تُج۔ نہ، گۄڈٕ گژھِ تُج زالٕنۍ، پَتہٕ گژھِ بٔرنَرَس سُچ یَلہٕ ترٛاوٕنۍ۔ زٕ، زالنہٕ وِزِ گژھِ نہٕ بُتھ بٔرنَرَس نَکھٕ نیُن۔ وۄنۍ ییٚمہِ ساتہٕ اَتھ ژھٕکھ دِمو، یہِ زالون، بُتھ گژھِ پَتھ ہنا تھاوُن، ٹھیٖک چھا سا؟ ترٛیٚیِم کَتھ گٔے، کٲم مۄکلٲوِتھ گژھِ بٔرنَر تہِ بنٛد کَرُن تہٕ ریگولیٹر تہِ، یعنی کہِ یُتھُے رٔنِتھ مۄکلوو، گیسٕچ کٲم مۄکلے، اَکھ کٔرٕس سُچ بنٛد، بیٚیہِ کوٚر بۄنہٕ کِنۍ گیس مَچہِ پٮ۪ٹھ چھُ ریگولیٹر آسان، تَمِچ سُچ تہِ کٔر بنٛد۔ زیادٕ ضروٗری چھُ ریگولیٹر بنٛد کَرُن، ٹھیٖک چھا سا؟ ژوٗرِم گوٚو، ربر پایپ گژھِ أر آسٕنۍ تہٕ اَتھ گژھِ نہٕ کُنہِ جایہِ زَدٕ آسُن۔ چھا ٹھیٖک؟ یُس اَتھ ربر پایپ لٲگِتھ چھِ آسان، اَتھ گژھِ نہٕ کُنہِ جایہِ زَدٕ آسُن، یہِ گژھِ أر آسٕنۍ۔ مٔنٛزۍ چھُ گگرَن اَتھ پایپہِ دَنٛد تورمُت آسان، تَوَے گژھِ اَتھ پایپہِ مٔنٛزۍ مٔنٛزۍ نظر دِنۍ۔ پوٗنٛژِم گوٚو، ییٚتٮ۪ن LPG زالُن آسہِ، تَتٮ۪ن گژھِ کُنہِ کِنۍ ہوا اَندَر اَژان روزُن۔ ٹھیٖک چھا سا؟ کُٹھ گژھِ نہٕ پوٗرٕ پٲٹھۍ بنٛد آسُن کینٛہہ۔ سمجھ آیا کَتھ؟ یعنی کہِ یِم چھِ پانٛژھ احتیاط۔ اگرے وَشفہٕ کِنۍ کُٹھِس منٛز گیس سمیومُت آسہِ تہٕ اَمیُک مُشُک یی، یعنی اَتھ چھا مُشُک یِوان؟ ہرگِز تہٕ ہرگِز گژھِ نہٕ بجلی زالٕنۍ تیٚلہِ، ییٚلہِ مُشُک یی۔ تَمہِ سۭتۍ ہیٚیہِ سٲرسٕے کُٹھِس نار تہٕ سِلینڈر تہِ ہیٚکہِ پھٔٹِتھ۔ یکدم گژھن، یُتھُے مُشُک یی، کیٛاہ گژھِ کَرُن کٲم؟ یکدم گژھن دارِ بَر یَلہٕ ترٛاوٕنۍ، یُتھ گیس نٮ۪بر نیرِ۔ پتہٕ گژھِ سِلینڈر بنٛد کَرُن۔ سمجھ آیہِ کَتھ؟ کینٛہہ گَرٕ چھِ وَنٛدَس منٛز تۭرِ نِش بچنہٕ خٲطرٕ أکہِ ہیٖٹر زالان، چھِنہ زالان؟ کُٹھٮ۪ن منٛز گیس بُخٲرۍ زٲلِتھ تھاوان۔ کُٹھ اگر پوٗرٕ پٲٹھۍ ترٛوٚپرِتھ آسہِ، یعنی کہِ بنٛد آسہِ، کُٹھِس منٛز یُس تہِ آسہِ، سُہ ہیٚکہِ مٔرِتھ۔ چھا ٹھیٖک؟ وجہ چھُ زِ یہِ گیس چھُ تیٚلہِ دَزان، ییٚلہِ اَتھ آکسیجن آسہِ۔ سمجھ آیا کَتھ؟ آکسیجن چھُ ہوہَس منٛز اَکھ گیس آسان، 21%۔ آکسیجن چھُ اَسہِ زِنٛدٕ تھاوان۔ اگر کُٹھ بنٛد اوس، دَزوُن گیس نی سورُے آکسیجن کُٹھِ منٛزُک مۄکلٲیِتھ، نی سا؟ بنٛد کُٹھِس منٛز روٗزِتھ اِنسانَس پیٚیہِ نِندٕر، پیٚیہِ سا کِنہٕ نہ؟ تہٕ نِندرِ منٛزٕے گژھِ مٔرِتھ۔ سمجھ آیہِ کَتھ؟ کٔشیٖرِ منٛز گٔے یِتھۍ واریاہ حٲدثہٕ۔ اَوٕ کِنہِ پَزِ نہٕ بنٛد کُٹھِس منٛز گاشہِ گیس یا وُشنیر گیس زٲلِتھ تھاوُن۔ چھا سا ٹھیٖک؟ کُٹھِچ کانٛہہ دٲر گژھِ اَڑوٕژ تھاوٕنۍ۔ گیس زٲلِتھ تھٲوِتھ گژھِ نہٕ شۄنٛگُن۔ چھا سا ٹھیٖک؟ شۄنٛگنہٕ برٛونٛہہ گژھِ گۄڈٕ کیٛاہ کَرُن؟ گیسُک ریگولیٹر بنٛد۔ کَتھ آیہِ سمجھ؟ تہٕ یِم ٲسۍ کینٛہہ احتیاط، یِم اَسہِ گیس زالنہٕ وِزِ کَرٕنۍ پَزَن پنٛنٮ۪ن گَرَن منٛز احتیاط۔ مےٚ چھُ اُمید، یِم کَتھ تھٲیِو تُہۍ یاد، یِم اَپنٲیِو تُہۍ گَرَس منٛز، گَرِکٮ۪ن ؤنِو، مٲلِس ماجہِ ؤنِو، خاص کر ماجہِ پنٛنہِ یا بیٚنہِ پنٛنہِ، یِم اَتھ سۭتۍ آسان چھِ وابستہٕ، کہِ گیس منٛز کٕم کٕم احتیاط چھِ کَرٕنۍ، اگر نہٕ کَرو کِہیٖنۍ، تیٚلہِ کُس کُس نۄقصان ہیٚکہِ واتنٲوِتھ۔ چھا ٹھیٖک؟ پَتھ روٗدۍ یِم سبقٕکۍ کینٛہہ سوالات، الفاظ معنی بیترِ، انشاء اللہ تعالیٰ تِم کَروکھ پگاہ۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔